دانش بھائی، ژٕ وَن تہٕ مےٚ، یہِ پونٛد کیٛازِ یِوان؟ تو ژےٚ چھے نا یہِ تہِ پَے پونٛد کیٛازِ چھِ یِوان؟ پرٛانیو چھُنہ ووٚنمُت، اگر کٲنٛسہِ پونٛد چھَنہ یِوان، تَمیُک مطلب گوٚو کُس تام چھُ ژےٚ یاد کران۔ ٹھیٖک۔ اچھا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ وۄنۍ زَن یہِ أڑٕے پونٛد، مٔنٛزۍ چھِنہ سۄ یِوان أڑٕے پونٛد، پَتہٕ ہٮ۪وان واپَس گژھٕنۍ۔ وۄنۍ زَن یہِ أڑٕے پونٛد۔ اگر کٲنٛسہِ أڑٕے پونٛد چھُنہ یِوان، گوٚو تَمیُک مطلب کُس تام چھُ ژےٚ یاد کران ہو۔ مگر سُہ چھُ وَنان پَتہٕ ژھٕنُس بَلاے۔